چھُ ناصر کوٚرمُت حظ میون۔ مےٚ کوٚر نا تَتھ اَمہِ 1K views. ماہِ رمضانَس منٛز گژھنَے ژےٚ پَتہٕ یہِ۔ بہٕ آسہٕ نا تُلان، پَتہٕ آسہٕ کَران دُبے دٔمہِ اَپلوڈ۔ ییٚلہِ مےٚ نہ یہِ تَگٲنی، اَتہِ آے وَنان یِم پَتہٕ اَتھ آو واریاہ یِم سٹیج یِوان۔ چھُنہ کَمپلیٖٹ پَڑاو چھِ آسان برابر کَرٕنۍ۔ کۭتیٛاہ؟ چھُنہ پَڑاو گۄڈٕ چھُ یِوان گۄڈٕنِکٮ۪ن حظ، پَتہٕ نہٕ کینٛہہ۔ پَتہٕ چھُ کۭتِس کالَس گژھان کَمپلیٖٹ، یُتھ ژٕ پَکَکھ، ژٕ ویٖڈیو کال۔ اَتھ نہ ویٖڈیو چھِنہٕ گژھان۔ بیٚیہِ چھُ ماہِ رمضان رٮ۪تَس کھَسان حظ اَصٕل ناو چھُ کَنٹِنیوٗ۔ بہٕ کَتہِ پَرٕ؟ کیٛازِ؟ چانہِ موٗجوٗب پَرٕ۔ ژٕ کیٛاہ؟